ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم وارٕ کارٕ ٲسِو۔ ٹاٹھیو بچو، آز چھُ سون موضوع کمپیوٹر، امیُک دوٚیِم پارٹ۔ اکھ پارٹ پوٚر اَسہِ راتھ، آز چھُ امیُک دوٚیِم پارٹ اَسہِ پَرُن، صفحہ نمبر 53۔ ماوُس چھُ لۄکُٹ، یہِ چھُ اَتھس تل تھاونہٕ یِوان۔ یہِ چھُ CPU سۭتۍ تارِ سۭتۍ جوٗڑِتھ آسان۔ وۄنۍ چھُ ماوُس تارِ بغٲر تہِ آسان۔ اَمہِ چہِ زیٖرِ سۭتۍ چھِ أسۍ مُختٔلِف پروگرام پکناوان۔ یہِ چھُ کمپیوٹرٕچ سٹیئرنگ۔ کی بورڈ چھُ ہارڈویئرُک بیٛاکھ حصہٕ۔ یہِ تہِ چھُ CPU سۭتۍ تارِ سۭتۍ جوٗڑِتھ آسان۔ اَتھ پٮ۪ٹھ چھِ واریاہ بٹن ہِوۍ، یِمن پٮ۪ٹھ حرف، نمبر تہٕ بیٚیہِ کینٛہہ نِشانہٕ لیکھِتھ چھِ۔ یِمن بٹنن پٮ۪ٹھ اونٛگجہِ سۭتۍ لوٚت لوٚت بار ترٛاونہٕ سۭتۍ چھِ أسۍ کمپیوٹرس پنٕنۍ کٲم ہٮ۪وان۔ یُس تہِ کٲم أسۍ کرو، سۄ ہٮ۪کو أسۍ کمپیوٹرس منٛز سٲمِتھ تھٲوِتھ تہٕ ضروٗرتہٕ وِزِ مٕژرٲوِتھ۔ ٹاٹھیو بچو، ماوُس یُس چھُ، ماوُس چھُ آسان لۄکُٹ۔ ماوُسٕچ شکل گٔے أکہِ یہِ۔ ماوُس چھُ آسان لۄکُٹ، یہِ چھُ اَتھس تل، یعنی أسۍ چھِ رٹان یہِ اَتھس تل، چھِ رٹان یہِ ماوُس، تہٕ یہِ چھُ CPU سۭتۍ، یعنی تارِ سۭتۍ جوٗڑِتھ آسان۔ یعنی اَتھ چھِ تار آسان، یَتھ أسۍ وَنان چھِ یہِ پٕلگ، پٕلگہِ سۭتۍ آسان چھِ یہِ رلٲوِتھ یہِ تار آسان، یہِ تارِ سۭتۍ چھُ آسان یہِ جوٗڑِتھ، مگر ہورٕ چھُ آسان اَمیُک کنیکشن CPU سۭتۍ۔ وۄنۍ چھُس ماوُس تارٕ بغٲر تہِ آسان۔ دَپان، آز چھِ ٹیکنالجی ییٖژاہ، آز چھِ ییٖژاہ ترقی سپدیمٕژ، یُس یہِ ماوُس چھُ، یہِ ماوُس ہسا چھُ آسان آز تارِ بغٲر تہِ۔ گۄڈٕنیتھ اوس اَتھ آسان تار، آز چھِ تارِ بغٲر تہِ یہِ یِوان۔ اَمہِ چہِ زیٖرِ سۭتۍ چھِ أسۍ مُختٔلِف پروگرام پکناوان۔ گوٚو، أسۍ چھِ یہِ، یعنی یُس یہِ ماوُس چھُ، أکۍ یہِ ماوُس، یہِ چھِ أسۍ پکناوان اورٕ یورٕ۔ اَمہِ چہِ زیٖرِ سۭتۍ چھِ أسۍ یہِ مُختٔلِف پروگرام پکناوان۔ یہِ چھِ کمپیوٹرٕچ سٹیئرنگ۔ یِتھ پٲٹھۍ أسۍ گٲڑۍ چھِ چلاوان، گاڑِ پٮ۪ٹھ چھِ أسۍ کھسان، یہِ سٹیئرنگ یُس چھُ، یپٲرۍ أسۍ سٹیئرنگ پھِرو، تپٲرۍ چھِ گٲڑۍ، کھور پھِروا، دٔچھُن پھِروا، تپٲرۍ چھِ یہِ۔ یِتھے پٲٹھۍ یُس یہِ ماوُس چھُ، یہِ ماوُس تہِ مٲنۍتون تُہۍ، یُس یہِ ماوُس چھُ، یہِ تہِ مٲنۍتون تُہۍ کمپیوٹرٕچ سٹیئرنگ۔ یپٲرۍ یہِ پھِروُن، تپٲرۍ پکنایَس یہِ۔ گوٚو، اَمہِ سۭتۍ چھِ أسۍ مُختٔلِف پروگرام پکناوان، توے چھِ اَتھ وَنان کمپیوٹرٕچ سٹیئرنگ۔ کی بورڈ چھُ ہارڈویئرُک بیٛاکھ حصہٕ۔ یُس یہِ کی بورڈ چھُ، کی بورڈ کَمیُک چھُ؟ ہارڈویئر۔ ہارڈویئر کَتھ چھُ؟ ہارڈویئر ووٚنمو مےٚ تۄہہِ راتھ۔ ہارڈویئر چھِ وَنان کَتھ؟ CPU، monitor, mouse تہٕ کی بورڈ۔ یِم ژورَن چیٖزَن چھِ وَنان ہارڈویئر۔ دَپان یُس ہسا یہِ کی بورڈ چھُ، یہِ حظ چھُ ہارڈویئرُک بیٛاکھ حصہٕ۔ تِکیٛازِ تہِ ووٚن اَسہِ راتھ، کی بورڈ چھُ اَمیُک بیٛاکھ حصہٕ۔ یہِ تہِ چھُ CPU سۭتۍ تارِ سۭتۍ جُڑِتھ آسان۔ دَپان مگر یُس یہِ کی بورڈ چھُ، یہِ کی بورڈ تہِ ہسا چھُ آسان، یہِ تہِ چھُ آسان اَتھ CPU سۭتۍ تارِ سۭتۍ جُڑِتھ۔ اَتھ پٮ۪ٹھ چھِ واریاہ بٹن ہِوۍ۔ تُہۍ چھِو موبایل چلاوان، موبایلَس پٮ۪ٹھ چھِو تُہۍ وٕچھان، تَتھ پٮ۪ٹھ چھُ لیکھِتھ باضٲبطہٕ پٲٹھۍ A کَتَتھ چھِ، B کَتَتھ چھِ، 1 کَتَتھ چھِ، 2 کَتَتھ، یعنی أسۍ چھِ ہٮ۪کان تَمہِ سۭتۍ سُہ کی بورڈ، تَمہِ سۭتۍ کانٛہہ تہِ حرف، کانٛہہ تہِ نمبر لیکھِتھ۔ یِتھَے پٲٹھۍ یُس یہِ کی بورڈ آسان چھُ، اَتھ کی بورڈَس پٮ۪ٹھ تہِ چھُ آسان پرٛٮ۪تھ کانٛہہ حرف لیکھِتھ، ییٚمہِ سۭتۍ زَن أسۍ یہِ، یعنی یِم بٹن دباوان چھِ، یُس یہِ بٹن أسۍ دباوان چھِ، سُے نمبر چھُ کھسان۔ تہٕ بیٚیہِ کینٛہہ نِشان تہِ چھِ اَتھ پٮ۪ٹھ آسان، یعنی ہیش چھُ آسان، یا یہِ ڈیش چھُ آسان، کاما چھُ آسان، یعنی یُس تہِ چیٖز اَسہِ ضروٗرت پیٚیہِ، تہٕ تَمہِ چیٖزُک چھُ اَسہِ اَتھ پٮ۪ٹھ بٹن، تَتھ پٮ۪ٹھ چھُ آسان لیکھِتھ، تہٕ أسۍ یُس یہِ بٹن دباوو، سُہ چیٖز چھُ یِوان لیکھنہٕ۔ یِمن بٹنن پٮ۪ٹھ چھُ اونٛگجہِ سۭتۍ لوٚت لوٚت بار ترٛاونہٕ سۭتۍ چھِ أسۍ کمپیوٹرس پنٕنۍ کٲم، یِم کی بورڈٕکۍ یِم بٹن چھِ، یِمن پٮ۪ٹھ چھِ أسۍ لوٚت لوٚت اَتھٕ ترٛاوان، تہٕ اَمہِ اونٛگجہِ سۭتۍ چھِ أسۍ لوٚت لوٚت بار اَتھ ترٛاوان، تہٕ أسۍ چھِ کمپیوٹرس پنٕنۍ کٲم ہٮ۪وان۔ یُس تہِ کٲم أسۍ کرو، سۄ ہٮ۪کو أسۍ کمپیوٹر منٛز سٲمِتھ تھٲوِتھ تہٕ ضروٗرتہٕ وِزِ مٕژرٲوِتھ۔ گویا کمپیوٹرس چھُ یہِ، یِتھ پٲٹھۍ زن تۄہہِ ووٚنمُت کہِ اِنسان سُنٛد دٮ۪ماغ کوٗتاہ چھُ، پتہٕ یِتھ پٲٹھۍ تہِ اَسہِ کانٛہہ کٲم چھِ آسان کَرُن، اَسہِ چھُ پٮ۪وان اَتی ذہنس منٛز یاد۔ یِتھے پٲٹھۍ یُس یہِ کمپیوٹر چھُ، یہِ کمپیوٹر یُس چھُ، أسۍ چھِ اَتھ منٛز ہٮ۪کان کانٛہہ تہِ کٲم پتہٕ سٲمِتھ تھٲوِتھ۔ تۄہہِ پوٚرُو راتھ، یُس ہسا یہِ کمپیوٹر چھُ، اَتھ منٛز چھُ آسان ہارڈ ڈسک آسان۔ اَتھ ہارڈ ڈسکس منٛز چھُ، یہِ چھُ سُہ چیٖز اَکھ، اَتھ منٛز چھِ أسۍ ہٮ۪کان کانٛہہ تہِ کیٛاہ پَنُن پروگرام سٲمِتھ تھٲوِتھ۔ گوٚو، اَسہِ یِژھ پٲٹھۍ کانٛہہ تہِ چیٖز آسہِ لیوٚکھمُت، اَسہِ مضموٗن آسہِ ہا لیوٚکھمُت، اَسہِ کانٛہہ حِساب آسہِ ہا لیوٚکھمُت، اَسہِ کانٛہہ دٔلیٖل۔ دٔلیٖل آسہِ ہا لیٚچھمٕژ، اَسہِ کانٛہہ پروگرام آسہِ ہا بنوومُت، اَسہِ ییٚمہِ تہِ وِزِ یہِ ضروٗرت پٮ۪وان چھُ، اَتھ منٛز چھُ آسان یہِ سٔمِتھ۔ أسۍ ییٚمہِ تہِ وِزِ یہِ ہٮ۪کون مُژرٲوِتھ، یہِ چھُ اَسہِ أسۍ وٕچھِتھ ہٮ۪کان۔ ٹاٹھیو بچو، یُس زَن یہِ کمپیوٗٹر چھُ، یہِ چھُ وٕنکیٚنَس سانہِ زندگی ہُنٛد اکھ اہم حصہٕ بنیومُت، تِکیازِ کمپیوٗٹر بغٲر چھِ أسۍ آز کل نامُمکِن۔ لہذا یُس یہِ کمپیوٗٹر چھُ، وۄنۍ چھُ اِنسانَس پانَس تام، یہِ کِتھ پٲٹھۍ کَرٮ۪س استعمال، یہِ اَصٕل پٲٹھۍ کَرِ سا استعمال، یہِ خۄدا نخواستہ غلط پٲٹھۍ کَرِ سا استعمال۔ گوٚو کمپیوٗٹر چھُ وٕنکیٚنَس کیٛاہ سانہِ خٲطرٕ اہم تہٕ ضروٗری۔ أسۍ چھِ اَمہِ کمپیوٗٹرٕکۍ ذٔریعہٕ یعنی دُنیاہَس سۭتۍ جُڑِتھ۔ لہذا یُس تہِ أسۍ کٲم وٕنکیٚس چھِ، بیٚیہِ چھِ سٲنۍ کٲم گٲنٛٹَن ہٕنٛز کٲم گژھان مِنٹَن منٛز، یا رٮ۪تَن ہٕنٛز کٲم گژھان دۄہَن منٛز۔ أسۍ چھِ ہٮ۪کان کانٛہہ تہِ چیٖز یعنی بالکل آسٲیشی سان کٔرِتھ تہِ، کرٲوِتھ تہِ۔ پَتہٕ ییٚمہِ تہِ ساتہٕ اَسہِ ضروٗرت پیٚیہِ، أسۍ چھِ ہٮ۪کان یہِ، یعنی یُس تہِ کٲم أسۍ کَرو، سۄ ہٮ۪کو أسۍ کمپیوٗٹرَس منٛز سٔمِتھ تھٲوِتھ۔ پَتہٕ ضروٗرتہٕ وِزِ، یعنی یِتھ پٲٹھۍ اَسہِ ضروٗرت پیٚیہِ، تِتھ پٲٹھۍ ہٮ۪کان چھِ أسۍ یہِ کمپیوٗٹر کھوٗلِتھ، أسۍ چھِ ہٮ۪کان یہِ کٲم وٕچھِتھ۔ ٹاٹھیو بچو، یہِ اوس آز دوٚیِم حصہٕ اَمیُک، تہٕ اِنشاءاللہ ترٛیٚیِم حصہٕ پَرو أسۍ یہِ بیٚیہِ ساتہٕ آف لاین کلاس منٛز، تہٕ توٚتام دِیِو اِجازت۔